Assalamu alaikum. Bazas az ak no mozu hep taybro kani. Yüzen var ya am mozu şu. Tümüşte actually ki thoda bohut jankari din. Ki taygaysi awareness. Çöz عام طور یتھ أسۍ ونان چھِ میادٕ دود میادٕ دٲدِس پٮ۪ٹھ اور یہِ میادٕ دود چھُ واریاہ عام بہٕ گژھٕ نہٕ زیادٕ ڈِٹیلَس منٛز حظ کِہیٖنۍ تِکیازِ سُہ چھُنہٕ ایٚکچُؤلی میون موضوع کیوں میون موضوع چھُ رَژھِ ہنا اَمہِ نِش مُختٔلِف مگر تۄہہِ دِمہٕ بہٕ کُنہِ چیٖزَس کُن دِمہٕ بہٕ تۄہہِ زوٚن تاکہِ تۄہہِ روزِ تھوڑا بہت جانکٲری تہٕ تۄہہِ یی سَمٕجھ کہِ بہٕ وَنان کیٛاہ چھُس اکثر چھِ بٮ۪مار حظ گژھان تِم چھِ ڈاکٹر صٲبَن نِش گژھان تِم چھِ وَنان تِمن ڈاکٹر صٲب اَسہِ حظ چھُ یَتہٕ دَگ ہِش وۄتھان یَتَن چھِ تِم حظ ہاوان اور عام طور اکثر بٮ۪مار وٕچھ مےٚ یہِ وَنان ڈاکٹر صٲب میٛادَس حظ چھُ دود میٛادَس حظ چھِ دَگ اور ییٚمہِ ساتہٕ تہِ ڈاکٹر صٲب یِمن وَنان چھِ تَس مےٚ ہٲیِو تۄہہِ کَتٮ۪تھ چھو دَگ یِم چھِ اَمہِ ساتہٕ حظ یَتہٕ تھاوان اَسہِ حظ چھِ یَپٲرۍ دَگ وۄتھان اور اَتھ چھِ یِم ناو کَران میٛادَس ہسا چھُ دود مےٚ حظ چھُ تۄہہِ ییٖژاہ یَتٮ۪تھ وَنُن کہِ یہِ چھُنہٕ ضروٗری کِہیٖنۍ کہِ یہِ ہیٚکہِ میٛادٕ ٲسِتھ حظ اگر کانٛہہ اِنسان یہِ چھُ سَمجان کہِ مےٚ ہسا چھُ یَتہٕ دَگ ہسا ؤژھ مےٚ یہِ ہسا چھِ میادٕچ دَگ یہِ چھَنہٕ ہر وقتہٕ ضروٗری کِہیٖنۍ کہِ یہِ آسہِ میادٕچ دَگ حظ مگر تُہۍ وٕچھِو کہِ ییٚمہِ ساتہٕ زَن پیشَنٹ گژھان چھِ چاہے تِمہٕ ڈاکٹر صاحبَن نِش گٔژھتَن چاہے تِمہٕ بیٚیہِ کُنہِ جایہِ گٔژھتَن کوکَن نِش گٔژھتَن پیرامیڈِکَل یِم زَن چھِ تِمن نِش گٔژھتَن عام طور چھُ گۄڈنیُک یہِ ذہنَس منٛز یِوان کہِ کیٛاہ سا یہِ ہسا گٔے میادٕچ دَگ أمِس حظ چھُ میادَس دود یہِ نہ حظ چھُنہٕ یِتھ کٔنۍ آسان حظ کیٚنٛہہ تۄہہِ گژھِ گۄڈنیٚتھٕے یہِ پَتہ آسٕنۍ کہِ یَتَتھ کُس کُس اَوزار چھُ أکِس اِنسانَس یَتَتھ چھُنہٕ میادَے یوت حظ کیٚنٛہہ گوٚو اگر اَتَتھ واریاہ اَوزار چھِ اگر ییٚمہِ طرفہٕ یِتھ کٔنۍ بہٕ ہاوان چھُس اگر یِتھ کٔنۍ زَن واریاہ اَوزار چھِ حظ تیٚلہِ چھُنہٕ یہِ ضروٗری کہِ یہِ کیٛاہ ہیٚکہِ میادَس دَگ حظ ٲسِتھ یہِ ہیٚکو نہٕ تیٚلہِ أسۍ ؤنِتھ حظ کِہیٖنۍ یہِ میادَس چھَنہٕ ضروٗری میادَس ہیٚکہِ حظ دَگ ٲسِتھ اور یہِ کِتھ کٔنۍ چھِ ڈاکٹر صاحبَن کِتھ کٔنۍ چھِ وٕچھان پَتہٕ تَلا بہٕ وٕچھان أمِس چھا یہِ میادَس دَگ کِنہٕ یہِ چھِ کُنہِ بیٚیہِ کُنہِ چیٖزَس دَگ یہِ ڈاکٹر صٲب حظ چھُ أمِس پرٛژھان أمِس بٮ۪مارَس وَن سا ژےٚ چھا تَنہِ بۄن یہِ دَگ کِنہٕ یہِ چھِ تَنہِ ہیوٚر یا یہِ چھِ اَتھ تَنہِ اِرد گِرد یا تَنہِ آس پاس چھِ یہِ زِ توٚن چھُ حظ اگر یہِ بٮ۪مار وَنہِ مےٚ حظ چھِ تَنہِ ہیوٚر کُن دَگ آسان تیٚلہِ چھِ أمِس ڈاکٹر صٲبَس یِوان ذہنَس منٛز کہِ کیٛاہ کیٛاہ اَوزار چھُ اَتٮ۪تھ یِمو منٛز سُہ ہیٚکہِ کُنہِ تہِ چیٖزَس دود ٲسِتھ اور بہٕ زَن ترٛاو تۄہہِ حظ یہِ سوال بہٕ زَن وَنہٕ تۄہہِ تیٚلہِ حظ مےٚ ؤنۍتو تُہۍ تَنہِ ہیوٚر کُن کُس کُس اَوزار چھُ أمِس یٔڑ منٛز أکِس اِنسانَس کُس کُس اَوزار چھُ تَنہِ ہیوٚر کُن حظ چھِ اَوزار أکِس اِنسانَس اَکھ چھُ یہِ بوٚڑ أنٛدرَم حظ آسان یہِ گوٚو ییٚتٮ۪تھ یہِ بوٚڑ أنٛدرَم اگر تُہۍ ییٚتٮ۪تھ وٕچھِو حظ یہِ چھُ حظ بوٚڑ أنٛدرَم یہِ چھُ پَکان ییٚمہِ دٔچھنہِ پٮ۪ٹھٕ چھُ یہِ کھووُر کُن پَکان یِتھ کٔنۍ یہِ چھُ بوٚڑ أنٛدرَم حظ یہِ بہٕ ہاوان چھُس یَتَتھ یہِ چھُ حظ بوٚڑ أنٛدرَم وٕچھتو تُہۍ یَتَتھ حظ یہِ چھُ یِتھ کٔنۍ حظ پَکان یہِ بوٚڑ أنٛدرَم گوٚو یَتَتھ چھُ دٔچھنہِ پٮ۪ٹھٕ تالاکہِ کھوورِس تہٕ یِتھ کٔنۍ تَنہِ ہیوٚر کُن چھُ پَکان گۄڈنٮ۪تھٕے بوٚڑ أنٛدرَم گوٚو دود ہیٚکہِ ٲسِتھ بٔڑِس أنٛدرَمَس
اور ام بڑی اندرم ہیرکن کیا چھ آسان ام اس ام ام ہیرکن یس آسان تھوڑا کھونے طرف گو یپل یم طرف اس یا اتکن بہ یت تھاوان چھس تھوڑا کھونے تھوڑا یم طرف اس کھونے طرف کی یت پشتو تو کھونے طرف یہ گو ہز میاد ایسان ایزن بہ ہاوان چھس یہ گو میاد اور میادس سات ازن اتکن یہ جائے ہز اس چھ ہز جگر یت اس لیور لیور تہ چھ ونان گو ونک مطلب چھ مے یہ تنہ ہیور کن چھ اک اوزار بوڑ اندرم یس زن دشن طرف پیٹھ کھورس طرف تین چھ گژھان اتکن امہ پیٹھ کن چھ تھوڑا کھور سائڈ گو امہ امہ تنہ پیٹھ پیٹھ کن یا امہ بڑ اندرم پیٹھ کن تھوڑا کھور سائڈ چھ ہز میاد آسان اور میادس سات یت آسان اتکن یہ پٹ ہش ہز کہ اتکن چھ آسان اتکن ار ور چھ آسان یہ پٹ ہش یہ آسان ہز جگر یہ آسان ہز یہ آسان جگر یت کرین ماز چھ ونان یت لیور چھ ونان گو ساروی کھت ضروری اوزار یم زن یت یت تہ میاد چھ ونان یت اکثر لوک ونان مے چھ میادس دود مے چھ میادس دود نز اتت چھ ژے یم طرف تھوڑا کھور طرف میاد تہ دشن طرف چھ ژے یت آسان اتکن یتن ات ہاوان چھس اتت چھ ژے یز جگر یا لیور تیل ما چھ میادس اگر کانہہ ونہ مے چھ یت دود تیل ما چھ ضروری امس ایک میادس ٲسِتھ یہ ہیکہ تیل کرین مازس تہ یہ دود ٲسِتھ یہ ہیکہ بٔڑس اندرمس تہ یہ دگ ٲسِتھ اور ات کرین مازس تل کن ات کرین مازس تل کن چھ آسان حظ یت تھوڑا دشن سائڈ یت بوزتو تہ چھ آسان حظ تل پیوت وچھتو تہ یت حظ یہ ہاو بہ تہ یت یہ حظ تل پیوت وچھتو تہ کتت چھ آسان یہ خاص تنگ پاٹ آسان ات اس یہ جگر جگر چھ آسان ات جگرس تل کن چھ آسان یہ یہ حظ یہ گال بلیڈر یت اس ونان چھ یا یت اس تل پیوت ونان چھ یہ خاص تنگ پاٹ آسان یت چھس بہ حظ کہ وچھتو تہ یت چھس بہ ہاوان حظ یت چھس بہ ہاوان حظ یہ یہ حظ یہ لیور بیس ات جگر ات تل کن چھ یہ ٹنگ ہیو یس زن یہ اتت یہ اتت یہ حظ یہ تل پیوت گو تیل گو اس بیاکھ اوزار تہ یت تل پیوت گو انسانس ہیکہ دود تل پیتس ٲسِتھ گو یل تہ انسانس تنہ ہیور کن دود آس ونک مطلب چھ یہ مے یل تہ انسانس تنہ ہیور کن دگ آس یہ حظ آس انسانس یا آس یہ تل پیتس یا آس یہ کرین مازس یا آس یہ بڑس اندرمس یا آس یہ میادس تیل مز چھ تہ ہمیشہ تھاون یاد کیا سا مے چھ یت دگ مے چھ میاد خراب مے چھ میاد خراب مے چھ میادس دود تیل چھنہ تہ یہ سوچ بدلاون حظ گو یہ گژھہ تہ پتہ آسن اگر مے یت دگ چھ وتھان مے ممکن حظ چھ یمن اوزارن منز آس مے کن تہ اوزارس تکلیف تیل ما ؤنو تہ ہمیشہ مے چھ میادس دود مے چھ میادس دود یتس گو میاد یتس گو میاد پتہ چھ تمن دپان میاد کتت چھ گو أڑ چھ ہاوان یت أڑ چھ ہاوان یت تم چھن پتہ آسان کہین میاد کتت چھ آسان بہ چھس تہ یت جانکاری دوان وچھو حظ میاد کتت چھ آسان بہ کت کن چھس یت تھاوان میاد کتت چھ آسان یہ سٹامک کتت چھ آسان اور ات میادس سائڈس چھ آسان یت حظ یہ چھنہ مے سائڈ حظ یت یت بوزتو تہ یا یت چھس بہ ہاوان یہ سائڈس یس بہ یہ رس چھس ہاوان یہ میادس سات حظ یم طرف یہ حظ یہ کھور طرف یہ ہن یہ گو پوہ حظ یت أس ونان چھ سپلین گو اگر کٲنسہ تنہ ہیور کن دود آس دگ آس یہ حظ ہیکہ ٲسِتھ یا سپلین یا ہیکہ ٲسِتھ میاد یا ہیکہ ٲسِتھ کرین ماز یا ہیکہ ٲسِتھ تل پیوت اور یمن
ترین پتکن چھ آسان یم مے ناو تہ ہیت یمن پتکن کس اوزار چھ آسان اگر تو یتت وچھو ہت از یمن ترے تلو کس تھود از ا ترکن چھ آسان یہ یت اس لب لب چھ ونا یت اس پینکریا چھ ونا اگر تو یتت وچھو ایکو ہس پچھ پینکریا از یت پر یوت تو نیزن چھ یہ پینکریا از ہوا یت اس لب لب چھ ونا یہ یم سات اس میاد تلو تھود یہ جگر تلو تھود اتھ تلکن یا پت کن یہ لب لب گو ات گو بیاک اوزار تھی اتت یت لب لب ونان یا پینکریا ونان گو اگر حس یپر کنس دگ کر تن ہور کن یتت کر یت میاد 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 ونان اگر یتت کنس دگ کر وہ کچن چیزن ہند تھو تہ یاد یہ ہکو یا جگرس یہ ہکو یا تلپتس یہ ہکہ یا پہس یہ ہکہ یا بڑس اندرمس یہ دگ ہکہ امو مز کن جائے اور ان اوزارن پت کن آسان یت ونان پینکریاز یت ونان لب لب یہ ہکہ ات دود اور ان پتکن کیا آسان اگر ان اوزار اتھ سری کڑو ان پتکن کس آسان گو کمرس ست کس آسان پت کن اگر تھی یتت وچھو یتت کمرس ست یتت کمرس ست آسان بکوچ زیت پہ تالاگی یوتن ہلین کشر پہ کم مگر اس کمرچ اڈی آسان ات ست آسان دچنہ طرف تو کھوڑ طرف پت کن آسان بکوچ ز یم تہ آسان یہ حض یہ اڈنا آسان یہ بکوٹ یہ آسان حس تنہ ہور کن یہ گو وہ کیا تھو تہ یاد وہ یم سات تھی ڈاکٹر صبس گھو کن سات ونو تھی تمس میس یت دود میس یت دود تھی ون تمس یور میس میادس دود میس میادس دود تھی ون تمس اہن مت یت تن ہور کن چھم دود کر پہ ڈاکٹر صبن ہز کہ تم وچن یہ کت سہ دود یہ میادس دود یہ جگرس دود یہ ات تلپتس دود یہ ات لب لبس دود یہ ات پہس دود کن یہ بڑس اندرمس دود اور اس کت کن تر فکر اس کت کن تر فکر یمو مز کت ہس افزارس دود تم خاطر اس بیمارس سوال حس کر اور مختلف سوالات امس بیمارس کر پتہ یم سات یہ جواب دی اس گسان شک امس ہسا یت افزارس دود اور سہ کر بہ یت تہ ست وس ڈسکس کہین تہ ون بہ ونکس کہین مے اتی تک مے ویڈیو واریاہ کم حس بنا دون ثورن پانچن منٹن ہند تاکہ تہ مل اخ جانکاری اخ وچھو حس یت کس کس یہ اگر حس تھی پگہ گھو تھی دپو اس یڑ دود تہ حس گھ پتہ آن کس اوزار کتھ کم سے کم گھ یچن پتہ آس وہ دپو تم ڈاکٹر صاحب تنس آس پاس کس حس اوزار اس یہ تون ات آس پاس دچن کھور یہ تون حس ات تنس دچن کھور کس حس اوزار تنس آس پاس آسان اندرم لکٹ اندرم تنس آس پاس آسان لکٹ اندرم گو اگر کنس تنس نش آس دود آسان دگ آسان اس گوڈنک یہ خیال کہ امس مجھ اندرمن تکلیف پتہ ونو تھی تل حس ڈاکٹر صاحب اس ونت یہ تن بن کن اس زن تون ٹھیک وون یہ تنک یہ اراؤنڈ سراؤنڈنگ ایریا یہ ام بن کن ونت ام بن کن کس کس اوزار ام بن کن اوزار یہ آسان پیشاب یہ تھیل یت مز پیشاب جمع گسان یت یہ ونان یہ یورینری بلیڈر سہ گو یت گو اگر واریاہ بن دگ آس یہ ہکہ تیل امس پیشاب تھیل دود یت یورینری بلیڈر ونان یا ہکہ دود اگر زن آت آسان بچ دان بچ دن یت بیس آسان اوری بیس گو امس تہ پیشاب نل یہ تھیل امس ہکہ بچ دان امس ہکہ پیشاب تھیل امس مسوراتس ہکہ ان اوریزن تکلیف اگر واریاہ بن آس دگ گسان گو یہ ون تہ ساد الفاظن مز وچھو کس اوزار کتھ چھ یہ تھزو یاد تاکہ یم سات تہ کن وقت دود کر یڈ کر کن وقت دود کانس گھ کم سے کم گھ تہ یہ خیال آسن یہ آئیڈیا آسن
کس اوزار کت کیا ممکن آس کہ مے کس کت اوزارس دود آس تو یہ پت کت کت اوزارس دود گھن سر کیا کیا علامات سو ون بہت ونکس کھین سہ ہک پہ ڈسکس کرکس ویڈیوس من تاکہ یہ ویڈیو بنے وار شارٹ کم سے کم عید سن تھو تھی یاد حس اکثر وچ مے یہ جانکاری آسان لوکن چھنہ جانکاری آسان کھین پتہ مشکل گسان بیمار تین تران فکر کھین بیمار ونان ہمیشہ نہ ڈاکٹر صاحب مے سوری ٹھیک مے سنان ڈاکٹر ڈاکٹر صاحب ونان یور مے سوری ٹھیک مے میاد ڈاکٹر ونان تم سے یار یہ ہک نہ میاد ست کھین یا ہک بت سن مانے بیمار نہ مانے نہ مے میادس دود مے ووک مجھے میادس دود ہے ات سا پین ٹیسٹ کریں ات سا پی وچن چا مسی باقی اوزارن مس دود یا سوال جواب یا امس ونی چن سا ہکی نی پاسبل ات دود سا ہکی بی کن چیز دود اسیت سال سال چھنی بیمار تہ آسان مانن خاطر تیار کہین تکس امس آسان بھوت گومت سوال یوہ یت چھن دود مس میادس دود مس میادس دود امی ورائے تہ ہکی دود یپر اسیت تہ مگر تمن سہ گو زیادہ یہ سون گسن تیوت گس نا کھین تھی تھو عام فام یہ تو یاد کس اوزار کت اور کیا اگر تنہ ہور کن دود کر کمن کمن اوزار ہک ممکن ست اگر تنس آس پاس آس یہ کت اوزارس ہک ممکن ست اگر تن بن کن آم کم اوزار یت یہ تکلیف ہکت تو کم سے کم یہ جانکاری معمولی جانکاری اک مے دب بہت تہ ستن یہ شیئر تو بہ ون تہ یہ تھو یاد کس اوزار کت ہو مے تہ یت پہ ہو مے تہ تاکہ تہ یہ اصل پہ سمجھ ات سم تہ اجازت اللہ تعالیٰ تھین تہ تہ وار تو اس تہ تھین وار السلام علیکم